یِتھ پٲٹھۍ ٲس لیلہٕ کران چراغ زینب سلام اللہ علیہا۔ ودان سۄ بیٚنہِ کتہِ وسہِ؟ بایو۔ ییٚمِس مالِس آرام گژھِ میانہِ یاد یہِ جناب زینب سلام اللہ سٕنٛدِس قدرس۔ اوترٕ دۄہ تہِ جناب زینب سلام اللہ، بٲے دۄہ تہِ۔ اما یکجاہ کٔرۍ لیل جناب زینب رس رس لٔگِتھ۔ ودان۔ جناب زینب، نرِ کُلہِ جناب زینب گٔیاو۔ گرا حضرت عباسس ژھانڈان، گرا علی اکبرس ژھانڈان، وۄنۍ کر گرٛاو جناب زینبن یکجا۔ ودان۔ دوٚپُن، میون باب کیٛاہ اوس کران؟ سُہ اوس ہیٚنٛدِ کورٮ۪ن اَتھٕ والان۔ مگر گرٛاو کران کیٛازِ زینب کُبریٰ؟ امام حسینٕنۍ بیٚنہِ حضرت عباسٕنۍ ہمشیر لیلہٕ کران۔ مۄکلایہِ ہیٚنٛدِ کورِ کۭژاہ، کۭژاہ۔ سٲنی مٲلی سٲنی۔ جناب زینب سلام اللہ، مۄکلایہِ ہیٚنٛدِ کورِ کۭژاہ سٲنی مٲلی، اما از أسۍ کڑان قٲد خان تُہنٛدی خانہٕ۔ اما جناب زینب سلام اللہ علیہا۔ دَپان دُنیاہُک دستوٗر، اگر کٲنٛسہِ قٲد چھِ تھاوان، تٔمِس چھِ یِم زنجیٖرٕ مُژراوان۔ اگر کٲنٛسہِ قٲد چھِ تھاوان، تٔمِس چھِ کھٮ۪ن چٮ۪ن کینٛہہ دِوان۔ اما بہٕ کیٛاہ وَنَے بایو؟ بہٕ ما ؤتھِتھ تہِ چھَسَے ہٮ۪کان بِہِتھ۔ جناب زینب سلام اللہ علیہا از شام کِس زندانس منٛز یِمن بنٛد رچھن راتھ دۄہ التماس کران۔ کیٛاہ؟ دوٚپنس، بنٛد رچھو، چھُو نا تُہۍ کورِ مٲلی؟ اللہ اکبر۔ اما جناب زینب کیٛاہ ونان یِمن بنٛد رچھن؟ تُہۍ ؤنۍ زیو ووٚنمُت۔ اہ بنٛد رچھو۔ بس یتھ أڑِس بنٛدس دیٖزیوم داد۔ کۭژاہ بے کس گٔمٕژ جناب زینب سلام۔ للہ راتس منٛز۔ جناب زینب سلام اللہ علیہا یِمن بنٛد رچھن سوال کران۔ للہ راتس۔